صاحب جی صاحب جی بہ سا صاحب جی باسان تیل آسے مے سورس مس آمت نہ مے حس ون صاحب جی تہ گوپن بوزان ماجی شکمت پہ ان پہ زاوس نا کنس مے ونک تم صاحب جی ویسے پت کلر کا کور پود یت صاحب جی تہ گوپ بوزان مے حس ون صاحب جی وا گو سہل کیا ون صاحب جی ون تاکن صاحب جی تھی نا پت پت ونان صاحبس صاحب جی اسہ حس یت وائی وا کر لڑکن پانچن شن تھی کر کھا وائی وا پانچن لڑکن نہ حس وائی وا تہ کر بس کاکت واقت یت لکھنس پہ سلیکٹ گمت وائی واس خطر وائی واس خطر دہ بہ گمت سلیکٹ البتہ لاگن بہ مز بہ مز لاگن بہن تاون مے کھ پہ پینڈنگ پانس تمہن یہ روٹمت مے اد کیا یپ زی لاگن سہ چون لاگن بہ بروٹس تمس گئی زنگ زہ ژٹنہ حالس تون ابے زن پنہ فکرا ترا بہ کر گاڑی کنڈو کی مگر ٹکت واتن اور کس وائی وا خطر آمت یور سہ ترا یور یت گاندر آل مز چلان اتھے کن ثرا بہ یور واپس یہ ٹھوکو تم سوال دپان سی ضروریات گھس دنیا مزے ٹھیک جلدی سو بلان ناو نی باسا ٹھیک گھس دفو آز یہ لسٹ بنا بلا کمن وعلیکم السلام وعلیکم السلام ٹھیک پہ بس دعا ژے کیا ژور پوہر ترمت اچھن پہ پری پری گومت اچھن پری پری گومت سور ژے ڈگری کم پی کر کیا ڈگری چھ ژے مجھے سالم ڈگری کر کھول جلدی سالم ڈگری چھ کر مجھے ونکس پریت کن کر تل حس تھا نظر ہکن تل ہچ تل ہچ کرانے اچھن گاش یوتھ ژے کت چھ پران مے باسان ٹھیک میانہ کھت زیادہ ڈگری کر سی سی یس مطلب یہ پتہ کیا سی سی کیش کریڈٹ یعنی کہ چون مول چمر بینک لوٹم ٹھیک پڑھ بیاہ گو سی سی چند ژور چند ژور مے باسان تم بجن تین چند تھے کن ٹھیک پڑھ زو ریزن اتھ منگری کر سا ٹھیک گئی عمر کر سی سی یہ سی سی کیمرا سو ڈگری بیاہ ڈگری ٹھیک کرم ایم سی یعنی کہ موبائل ژور سہ کیا پولیسس آمت ونیک تین اتھ ٹھیک عمر ژور کرم ڈگری انمس کن سا ہے چان انداز تم پنہ ڈکشنری مجھ وچمت ایم سی کس ڈگری بوز تھا ژور اتھ ژور اچھا بیاہ ٹھیک کرم بی سی ڈگری بی سی ماننے ونک بٹو ژور مز مگر بٹو ژور ٹھیک یہ ژور ڈگری کر تین غلط پہ ججس بی سی کیا گو بکوٹ ژور بہت پوس ہمسائے لڑکس بکوچ ژے روز یہ گوڈ اخ سیکنڈ یہ ایمرجنسی کم پے تھپ تر یل ہیلو اسچو صاحب ہا یہ ٹھیک دہن ورین کور تی کور مے دون منٹن یت بکوچ ژور گوڈ سہ آرام ڈر ژور ڈگری فائل ہے آمت صرف ژور ڈگری کر فلائنگ سکاڈ ہے جلدی ژلوتھن یہ بس ونہ بہت ایم سی بدل ٹھیک امس برابر سی ڈگری پریت کم ڈگری بکوچ ہاتھ لکھت اور بکوچ ژور ہاتھ ثقت بامبر پی ثرا یہ ون مے گوڈے یہ کٹک بہت تلرن ہند پہ کس ایس ایچ او مے کر کور ایس ایچ او فون ونان وائی وا کر وچ مت کن کی قیام تکس اینڈس تین یہ ضروریات ام سن دسی نا یہ دن تم فارم بھرنے یہ تھو مے امی نصیب
ژٕ کَرکھ خۄدایو عُمرِ. زَن چھِ چایَس زٕ کویِنٹَل برونٛہہ کَنۍ اَکے ساتہٕ چھِ نِنۍ چٮ۪تھ. ژٕ کیٛازِ چھُکھ یوٗتاہ ووش ترٛاوان؟ ژٕ کَر کٲم, ژٕ بُلا بیٛاکھ ناو. ژٕ کِتھ کٔنۍ کوٚڑتھن یہِ؟ اَدٕ کِتھ کٔنۍ کَڑان, پوشہٕ مال ترٛاوہَس نٲے, دَپَس ژٕے لَگَکھ. اَسلام علیکُم. وعلیکُم اَسلام. یہ تھاپ جی ٹھیٖک پٲٹھۍ چھُو حظ؟ اَصٕل پٲٹھۍ حظ چھُس. یہ تھاپ جی مےٚ حظ چھِ تھکھ چھوک, بہٕ وَنہٕ حظ ماچھ تہٕ مےٚ حظ چھِ تَتھ تَمام ڈِگری کَلمَن. ڈِگری کَلمہٕ؟ یہ ڈِگرین پٮ۪ٹھ حظ ڈِگری. ژٕ وٕچھ حظ ڈِگری کۭتیاہ مےٚ کَلمَن چھِ. ژےٚ چھا کۄکَر جگہٕ ڈِگری کَلمَن؟ یہ ڈِگری ہے تَمام. ژٕ پال ہے, ژٕ وٕچھ حظ ڈِگری کیٛاہ مےٚ کَلمَن. وٕچھان یا بدلی زبان ہیٚتھ اورٕ دۄیہِ وُہٕرۍ آسان کٔشیٖر منٛز سٲلِم یِہوے بوٗرۍ کران. بلاے لگان چین ہسا رَلُن. ہے وۄنۍ کیٛاہ گٔژھی ژےٚ, بہٕ کَلن مےٚ تہِ لیٚکٹ. ژٕ اوس ییٚتہِ اکھ یوک, بہٕ بَنہٕ ہا مٲج تہٕ بہٕ ٲسۍ اَنے گرِ کۄکَل پوٗت کٲشُر. اچھا ژےٚ کَرے بہٕ سوال اکھ. ہے مےٚ ٲسۍ تھوک, ژٕ کَلکھ مےٚ تھوال, بہٕ دِمہٕ جواب. چانہِ خۄدے چھِ حظ. ژٕ وَن تہٕ مےٚ, ژٕ زَن ٲسی بَچہٕ پَرناوُن دِتھ, ژٕ کِتھ کٔنۍ پَرناوہن دِتھ؟ عیٖز عیٖد اے آ کرٛو تو بوزان چھُکھ حظ؟ ہے یہِ حظ چھُ بِچار زبانہِ نِش تھوڑا بہت اورٕ یورٕے پَہم. چانہِ سۭتۍ بَنہِ کٔشیٖرٕے چاینا. دَہن دۄہَن اَنڈر آسہِ سٲلِم چاینا رول, سٲلِم بَچہٕ آسن کَران دِتھ عیٖد. وانٛگَن زٕ ژور سۭتۍ وا. مےٚ چھِ حظ کہِ گالنتِیا والنتِیا لٔچیٖدا ؤچیٖدا, یُتھ بہٕ مانہٕ ہا بہٕ گوٚو تِلیٚکھ ییٚتہِ مٲنٛچھ تَل. یہِ کیٛاہ چھُ, یہِ چھُ ژےٚ ہے نَفر. یِتھ کٔنۍ ژےٚ چھُے نا حِساب کِتاب, تِتھَے کٔنۍ چھُ ییٚمِس ییٚمِس رٔسِو صُبحس نالَس تھپھ, اگر نہٕ أمۍ رٔسِو دیُت نَے گَرِ. ہے ہے وۄنۍ وۄنۍ تھیوٚتھ بہٕ تِلیٚکھ تۄہہِ. ہے وَس حظ ییٚتٮ۪تھ ہُتھ دوٚپمَے نا اَمہِ ساتہٕ رٔسِو نالَس تھپھ. مےٚ حظ چھُ تھوک مٲنٛچھ تَل بَننُن. آ شوق چھُے ژےٚ, نیر دَفَے ییٚتٮ۪تھ. اَسَلامُ علیکُم. وعلیکُم اَسَلام. اچھا ایجوکیشَن مِنِسٹَر چھُو تُہۍ؟ نہ یور آیہِ نہٕ وٕنہِ اِنٹَروِو دِنۍ کینٛہہ. ہے یَتھ چھِنا زٕے پوسٹ, تِم چھا یِمَے اَڈگٔرۍ مَڈگٔرۍ. اچھا اَکھ چھا حظ کوٗن, ہے برٛگہٕ شَکلہِ ہیوٗ بیٛاکھ. کیٛاہ مطلب؟ ٲٹھمہِ تانۍ أکۍ پوٚرمُت, ٲٹھمہِ تانۍ بیٚکہِ. ہے ژےٚ بہٕ تاونَس لاگہٕ, مےٚ باسان ژٕ ژھٕنَکھ مےٚ زنٛگہٕ ژٕ ژَٹنٲیِتھ ییٚمہِ کُرسی پٮ۪ٹھ. وَلہٕ وٕچھو کیٛاہ کَروکھ. اَدٕ سا بیٚہہ رۄبَس سوال. تہِ چھِ مےٚ پَتہ خرچُک گژھِ نہٕ کُن کینٛہہ, مگر یِم برٛکھ تہِ کون کیٛاہ وَنہٕ بہٕ اَتہِ. وَلہٕ ییٚلہِ ژٕ زور چھُ کَران سہلٕے چھِ, اَدٕ سا بیٚہہ رۄبَس سوال. بوٗز ژٕ سا کۄس تۄہہِ کٲنۍ جماعت تہٕ برٛکہٕ جماعت چھِ یورٕ پَکان. وعلیکُم السلام. ژٕ کیٛاہ کٲٹھۍ کٔرِتھ آمُت, زَن چھُے نیٚنٛدَن گژھُن اوسمُت. ژےٚ فُٹ بال گرٛاوُنٛڈ چھا ییٚتہِ؟ یَپٲرۍ دِیِو نظر ہیٚتھ, دٔچھِنۍ چھِ یِوان کھووُر اَتھِ. ہے یِم چھِ ہُمۍ سٕنٛدۍ یِم ذٔریعہٕ وودٕرۍ زٕ, یِمے آیہِ مےٚ دوٗرے پَرزٕناونہٕ. یِمے حظ چھِ یُس یہِ فونسٕے ذٔریعہٕ کَران. یہِ گوٚو تاوَل, وۄنۍ کیٛاہ کَرو یِمَن. یہِ چھُ باسیٚومُت, یہِ چھُ اوسمُت سُنیٖل دیولَس سۭتۍ شاٹ دِوان نٔرسِما فِلمہِ منٛز, چھِ تٔمِس أچھی وُڈٲومٕژ. یہِ گوٚو تاوَن. ٲٹھمہِ تانۍ چھُ أکۍ پوٚرمُت, پَتہٕ چھِ لٔجمٕژ أکۍ ژوٗر کَرٕنۍ, تَتہِ اَپورٕ چھُ بیٚیہِ پوٚرمُت ٲٹھمہِ پٮ۪ٹھ, کَمپٕلیٖٹ چھِ گٔمژٕ گرٛیجویشَن. دۄیو کٔرمٕژ گرٛیجویشَن, یِم چھِ تیٚلہِ زٕ لاگٕنۍ یِکوَٹ أکسٕے پٮ۪ٹھ. اچھا وۄنۍ کَرو یِمَن سوال کِنہٕ نہ؟ ہے اَن ژےٚ وٕنی ایجوکیشَن مِنِسٹَرَن فون کوٚرمُت, وۄنۍ کیٛاہ فٲیدٕ آو؟ مےٚ باسان تٔمِس کَرٕ بہٕ فون یورٕ تہِ واپَس, بہٕ دوٚپ ییٚتہِ مےٚ 10 لَچھ دِکھ, تَتہِ لَگہِ ییٚمِس تہِ سٔرجٔری 2 لَچھ, نَتہٕ کَرِ یہِ ڈِپاٹمٮ۪نٛٹَس منٛز پرٛابلِم آسہِ. ژٕ وَن تہٕ مےٚ, ڈِوٹی اگر تُہۍ گٔژھِو, تُہۍ کِتھ کٔنۍ کٔرِو ڈِوٹی؟ گۄڈٕ حظ گٔژھ اَکہِ دۄہ بہٕ بیٚکہِ دۄہ گژھِ پٕلان تھٲے مےٚ کٔرِتھ. تاونَس لٲگۍ یِم ایجوکیشَن مِنِسٹَرَن أسۍ. اَسہِ حظ چھِ ناو تہٕ کُنُے. لیٚکھ سا یہِ کَڑُن, یہِ کٔرۍزِ کٲلۍکٮ۪تھ. ناو کیٛاہ چھُو تۄہہِ؟ سٲہِل. سٲہِل اَکھ ژَلہِ رَٹان, بیٛاکھ چھُ ہارِ. نَتہٕ کیٛاہ, تُہۍ ہے کٔرِو پٮ۪ٹھَے سِلیکٹ تہٕ بہٕ کُس گوٚوُس وۄنۍ اَتہِ. تۄہہِ ہے دَفا. اَسلامُ علیکُم. نیر ییٚتٮ۪تھ, سلام بیوٗٹھم کَرنہِ. اَسلامُ علیکُم. یَپٲرۍ حظ چھِ ییٚمِس اَتھٕ نیر, کٕہٕنۍ بَلایا آمُت. اَسلامُ علیکُم سَر. وعلیکُم اَسلام. ٹھیٖک پٲٹھۍ چھُو حظ؟ اَصٕل پٲٹھۍ. کیٛاہ ڈِگری حظ چھےٚ ژےٚ کَرِمٕژ؟ کَرَے نہٕ بہٕ ایجوکیشَن مُتعلِق سوال کِہیٖنۍ حظ کِہیٖنۍ. ژٕ چھُکھ مےٚ اورَے باسان ناقٲبلہِ محض.
ژٕ وَن تہٕ مےٚ ژےٚ کُس چیٖزا چھُے وازوان منٛز کھران؟ او نو وازوان منٛز حظ آ بوز حظ سرجی وَن سا وَن سا رِستہٕ تہِ گژھان مےٚ خۄشی اچھا گۄشتاب تہِ گژھان مےٚ خۄشی یکدم ماز تہِ گژھان مےٚ خۄشی مرژانٛگن کۄرمہٕ تہِ خۄشی دانہِ وَل کۄرمہٕ تہِ خۄشی مےٚ حظ چھِ کھران خٲلی تِم ترٛےٚ نفر یِم مےٚ سۭتۍ ترٛامہِ چھِ آسان ژٕ کیٛاہ حظ وَنان یوٗتاہ چھُنہ ژےٚ درٛاگن ہومُت اچھا ژٕ وَن تہٕ مےٚ اکھ کَتھ وۄنۍ زَن آسن ژےٚ بٲے ترٛےٚ ترٛامہِ ژٕ کیٛاہ کَرکھ تِمن سۭتۍ ترٛامہِ حظ وَسان اکھ أکِس کَلَس یوٗتاہ چھُے ژےٚ درٛاگن ہومُت ژٕ وَن سا اَتھ منٛز کیٚنٛہہ سایِڈ ژٕ حظ چھُکھ سوالٕے ترٛاوان وُلار مےٚ تہِ آب ژٕ تہِ پھاٹُکھ بایَن کَلَے ژٕ وَن تہٕ مےٚ اکھ کَتھ ؤنِو حظ یۄس أرٕتھ وارم چھِ آسان بم سٕنٛز تٔمِس چھِ آسان برونٛہہ کُنہِ کَلہٕ کِنہٕ پٔتۍ کِنۍ تٔمِس نہ حظ کَلَے یِوان اَتھِ ژٕ کیٛاہ وَنان چھُکھ اَتھ منٛز مےٚ ٲسۍ پانہٕ وٕچھمٕژ گاسہٕ کوٚٹا ہیوٗ پَکان کَلہٕ روٚستُے ژےٚ تہِ ایجوکیشَن فیل اچھا ترٛیِم سوال ژٕ وَن تہٕ مےٚ گۄڈٕ آوا ٹھوٗل کِنہٕ گۄڈٕ آے کۄکَر گۄڈٕ حظ بہٕ حظ وَنَے کَتھ اَتھ سوالَس پٮ۪ٹھ حظ چھُ سورُے کاینات دَربٕدَر اچھا گۄڈٕ آوا کۄکُر کِنہٕ گۄڈٕ آو ٹھوٗل اچھا یہِ نہ حظ درٛاو نہٕ کٲنٛسے مےٚ کَتہِ حظ نے ژٕ کَر کٲم وَن حظ ژےٚ چھا نِکَر لٲگِتھ ہے ژٕ کیٛاہ حظ وَنان ژٕ ژھُن دٔریابَس وۄٹھ ژٕ گژھ ایس ایم ایچ ہَسپَتال تٔتی کَر ڈاکٹرَس سۭتۍ مَشوَر سَر ہے دَفا بَلاے چھِ اَکھ ژٕ اَنناوان یور ژٕ تہِ حظ اوسُکھ أمِس ترٛاوان کۄکَر ٹھوٗل کیٛاہ تھانۍ سوال ژےٚ وَن مےٚ گۄڈَے کہِ یِم گژھن تۄلَن ہٕنٛدۍ پٲٹھۍ ژَلٕنۍ ژٕ کیٛازِ حظ سَمجان ژٕ کَرٕ وۄنۍ کٲم بہٕ دِمَے یہِ ساین کٔرِتھ ٹھیٖک حظ یُس ہُہ کٲنۍ جماعت تہٕ برٛنٛگہٕ جماعت آیے نا اہن حظ تِم زٕ چھِ تھاوٕنۍ أکِس پوسٹَس پٮ۪ٹھ تَتہِ روٗد اَکھ پوسٹ اہن حظ مےٚ چھُ راتھ کوٚرمُت مامتٕر بٲیِس اہن حظ تٔمِس کوٚر مےٚ گَرے واے واے اِنٹَروِو اہن حظ تہٕ بیٚیہِ تھاوُن سُہ ژٕ کیٛاہ چھُکھ اَتھ منٛز وَنان مرضی حظ چھو پَنٕنۍ آ مےٚ آس کَران یِتھَے کٔنۍ کَتھ گرٛیٹَر کَشمیٖرَس اَردٲہمہِ ژٕ حظ چھُکھ مگر وُلار مےٚ کیٛاہ وُلار چھُس ژےٚ حظ کٔرِتھ کٕم أکِس حظ بِچٲرِس زَبانہِ منٛز پھیرٕ فرق مگر ہورٕ اوس زَبردست ڈِگری وول مےٚ اوس سُہ چاینا یَتھ ضوٚرَتھ بیٛاکھ تہِ اوس اَصٕل پوٚرمُت لیوٚکھمُت تٔمِس اوس بِچارَس تھوڑا بہت سُہ اوس ژوٗرُے یوت وَلہٕ حظ وُلٲگۍ تھَکھ ژےٚ کٕم یِمو دۄیو ٲس کٔرمٕژ گرٛیجویشَن ژےٚ چھی نا اَمہِ منٛز دِنۍ شیٹھ ساس پایہِ قلم ٲسۍ یِم دَہ رۄپیَن ہٕنٛدۍ نَفر